अतलाई और नहीं यार, मैंने घबरा ऑनेस्ट लड़का बाबा है कि बोलो माँ। जरा मुझे देर हो गई। हेरपन सर अस्सलाम वालेकुम पापा, ठीक छु का? ए गड लगा ना खाई जी रे अपन ए घबरा ए घबरा ये आज में आदत लग चारो को क्या करो। اسلام علیکم فرینڈس، امید چھ تہ سری ٹھیک۔ سون یہ ڈرامہ چھ یت آسن ز پارٹ، اخ پارٹ آس آز تو اخ آس صبس۔ تھی وچو ویڈیو فل، بیس کچھ لائک شیئر سبسکرائب، بیم سانہ چینل پہ نئی آن تم کر سن چینل سبسکرائب۔ چلو پکو ویڈیوس کن۔ ہے خدائی مے کیا بہ اس یہ بچہ ونا مے رت پانچ اٹھ ساس ڈیڈی جانا برن فیس۔ سلو کاکن ونیو دوٚپُن کامہِ دۄہ ٲٹھ دَہ چھی، تٔمِس کیٛاہ سا چھِ بِہٲرۍ ٹٲل لاگنہِ۔ بہٕ کیٛاہ بہٕ گژھٕ ہا أمِس سُلہٕ کاکَس مۄکلاوَے بہٕ یِم کامہِ دۄہ پانٛژھ ہٲٹھ، أمِس ہٮ۪مَے بہٕ رۄپیہِ ساس ٲٹھ دَہ۔ نِچو بِچار یہِ تٔمِس تہِ بٔرۍ پٔری فیٖس۔ اَدٕ سا پَکھ پانا تیٚلہِ، اَما ژیر مہ گوٚو کامہِ۔ سُلہٕ کاک چھُنہٕ ییٚتہِ کِہیٖنۍ تہِ نَنہِ ہا، بہٕ کیٛاہ بہٕ کَرَے گۄڈٕ سُلہٕ کاکَس فون۔ کیٛاہ بہٕ کَرَے سُلہٕ کاکَس فون، بہٕ وٕچھے ییٚمِس چھُنہٕ ییٚتہِ کٕہٕنۍ آمُت، تٔمِس کَتہِ چھِ ییٚتہِ۔ سُلہٕ کاکُن نمبر اوس مےٚ یَتھ منٛز شاید۔ ہیٚلو، اَسلام علیکُم۔ وعلیکُم سلام۔ سُلہٕ کاک، ییٚتہِ تہِ حظ چھُنہٕ کٕہٕنۍ تہِ موٚزوٗر آمُت حظ۔ ہے بہٕ گٔیَس ژےٚ وۄنۍ اَتہِ نہ کالہٕ ٹٲل لاگو، بہٕ گٔیَس ژےٚ سیٖمَٹھ اَننہِ۔ اچھا اوٚن تہٕ حظ سُلہٕ کاک سیٖمَٹھ اوٚن تہٕ۔ بہٕ چھُس دُکانسٕے پٮ۪ٹھ، ژٕ کَرَکھ نہ ییٖتِس کالَس اکھ چیٖز کٲم، یِم پٔتۍ کِنۍ تِم کَنہِ چھے نا، اہن حظ تِم ژھٕنَکھ ییٖتِس کالَس ڈٲلِتھ تِم کَنہِ پٔتۍ کِنۍ، مہربٲنی کٔرِتھ۔ اَدٕ حظ اَسلام علیکُم۔ بٔڑِتھ کیاہ بہٕ لوٚگُس بہٕ یَتھ کامہِ۔ یہِ کیٛاہ بہ چھِ بٔڑ یہِ کٔنۍ۔ میانہِ خۄداے ٲرَکھ چھِ وَسان موٚزوٗرۍ کٔرۍ کٔرۍ، پَتہٕ چھِنہٕ یِمَن شُرٮ۪ن یاد تہِ روزان۔ پاپَن تہِ اوٚن نہٕ وٕنہِ فیٖس شیٖس مےٚ کِہیٖنۍ، مےٚ سکوٗل اوس گژھُن، تَتہِ ٲسِم پرٛاران آسنَم تَتہِ فیٖس، ٹٮ۪نشَن تُہۍ چھِ أمۍ تہِ، وٕنہِ چھِ خبر کھٔتۍ پھیران۔ اَکھ حظ پاپا اَہن ٹھیٖک اَصٕل پٲٹھۍ۔ ژٕ چھُکھا ٹھیٖک گوٚبرا؟ اَوَے مےٚ لوے میڈمہِ آز تَتہِ سکوٗلَس منٛز۪ دوٚپُن فیٖس اَن فیٖس اَن، ژٕ دِوٕے نہٕ چھُکھ نہٕ فیٖس مےٚ دۄہَے دۄہَے ژےٚ منٛگا۔ بہٕ اوسُس سُلہٕ کاکَس گوٚمُت کامہِ، اَدا ژےٚ چھی ہا پَتہ ٲرَکھ آوُتھ، پونٛسا کٔڑۍ مےٚ تٔمِس کیٚنٛہہ۔ ٲرَکھ ووتُے تہِ بہٕ کیٛاہ کَرَے، مےٚ اَن فیٖس مےٚ بہٕ دِمَے ژےٚ فیٖس، مےٚ کٔڑۍ تٔمِس کیٚنٛہہ پونٛسہٕ کیٚنٛہہ، مےٚ چھِ مےٚ ووٚنمُت ژے خٲطرٕ، مےٚ کُس چھُ بیٚیہِ ژے خٲطرٕ سٲرٕے موٚزوٗرۍ کَران، ژٕ ہا گوٚژھ بَنُن پَتہٕ کیٚنٛہہ گوٚبرا، اَرمان چھُم نہ دِلَس منٛز یِہوٚے، ہے ژٕ گوٚژھُکھ مےٚ پَنُن بوٚڈ ڈاکٹر، ہے بہٕ وَنتَے زُو میٛانہِ گوٚبرا، مےٚ پیٚیہِ نہٕ بٔڑِتھ موٚزوٗرۍ کَرٕنۍ، مگر ژےٚ ہا بہٕ لاگَتھ کِہیٖنۍ نَتہٕ کِہیٖنۍ۔ ییٚلہِ بیٚیہِ سۭتۍ دیُتُتھ بہٕ کیٛاہ ڈاکٹر بَنے، ہَتہ میٛانہِ گوٚبرا، ہَتہ مےٚ چھِ وۄنۍ یِم پونٛسہٕ أنۍمٕتۍ، ہَتہ ییٚکیٛاہ کوتاہ بہٕ کَرٕ پانَے تَہ، کَرٕ گوٚبرا پانَے تَہ، کَر بَرابَر چھِ اَہن اگر کَم گٔے کیٚنٛہہ گوٚبرا بہٕ اَنَے بیٚیہِ، ژٕ مہ ہے ٹٮ۪نشَنٕے میٛانہِ گوٚبرا۔ اَے وٲے ہے بہٕ تہِ نہ ٹھیٖک وۄنۍ کِہیٖنۍ، اَے وٲے اَے وٲے مےٚ اَن تَتھ ترٛیش گِلاس دۄد بَتہٕ، ٲے
Gobra, eu não tá três de galas. É tia, chama minha mãe. Oi, gobra. Agora me admiro e nem vim pegar assim no Zuculipa. Eu cobrar, eu tô lá nele. Eu bato lá todo. Agora me admiro e nem vim pegar assim no Zuculipa. Não, eu não bato lá também. Para ninguém aí, vim cobrar. Eu quero dar umas mãos, nem bato lá, eu arramzo. Ai, uai. Ai, uai. Ai. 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 أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. كنا ما شاء الله ورقم صباحي وعليكم السلام سوان تعرف عرفان سوى شيء بيس ورمون انا سامعج وان بيس تلا قبرا وان يور بيس ترے چے توت چا پارا اسا میز پاپن برابر فیس اتا ترے چے وے اصلس پر چے ونا برابر چے فیس یانس ریزم ترے پانس کھمت میز پاپن نیت فیس چلو اد کیا ٹھیک چھ نری اوزی تے کلاس رومس مس تے بند میچ چیر فیس گرسی ٹھیک ہے پچھ السلام علیکم پاپا ٹھیک چھ کا اے گڈ لگا نا کھائی چھ جیر یوکن گوبرہ یہ چھ مے عادت لکچارو کو کیا کرو اے ژ اسلام ٹھیک مشیار دوست ژ اسلام ٹھیک میں گوبرہ ژ چھ کا ٹھیک ان ٹھیک آ اچھا رات سونا مے یار رات منی چھ گانی وے مشک چھ سائٹ کیا کر وے کیا کر یہ چھ مے عادت گوبرہ لکچارو کا عادت چھ نہ ای اکھ کتے ونے پاپا انا انا وانا گوبرا باجس بوزا سارو نیارن کورک مے خاندر تے بوگے مے ایج دے مے کورک خاندر وے کی اے نیارن گوبرا سما ہے ٹینشن با کر اج منج میرے سر کات چنس بارس من اے وے اچن اج موج چن کی ولا کی نہ جن گوبرا پروائے مے اج پائی چھ زاین دار گھر پھٹت اے وے اے تو دس تھوا چونے اے سا وے تو دس تھوا چونے اے نیار آزا کرب آزا کر بہ منج میرے سات کات نیر گوبرا نیر با کر کات نا نبر کن تھا وہ من مے ما لگی وی بی ٹاک گوبرا بہ نیر بوجھ منج میور کت گو أمس الكراوي مس إربان صنف بارز مزكات أي وي أي وي أي وي أي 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 يا بيرز يا بيرز وينوس كلاس السلام عليكم وعليكم السلام تشوف تيك أنا تيك بيرز زمان مز ژٕ چھُکھ نہ شاید مٔنٛزِم میارَس کَران اہن حظ بہٕ حظ وَنَے کَتھ رَز اَکھ ہے یَپٲرۍ حظ وٕنۍ ؤنِو ہاے وٕنۍ ہاے بہٕ چھُس گوٚژھ بُزرگ بہٕ چھُس وۄنۍ بٔڑیومُت مےٚ حظ چھِ لٔڑکہٕ اَکھ سُہ وٕچھُن سُہ گۄڈنٮ۪تھ حظ تٔمِس حظ وٕچھِتھ اَصٕل وٕچھتَن زَنہِ اَکھ تٔمِس کَرٕ ہا بہٕ نِکاح حظ بہٕ حظ وٕچھ کٲم کیٛاہ چھِ کَران وَلہٕ حظ مےٚ سۭتۍ حظ سُہ حظ پَرنوو مےٚ لیکھنووُم سُہ حظ چھِ بوٚڑ بار مُلٲزِم حظ بَنیومُت تیٚلہِ حظ ہاو ہا پَک حظ مےٚ سۭتۍ بہٕ وٕچھ وَلہٕ حظ بہٕ مےٚ چھِ ییٚتٮ۪تھ نزدیٖکٕے گَرٕ حظ ہاے وٲے ہاے وٲے چھیڑو نہٕ موجوٗدٕے روگی ہے
یپٲرۍ حظ کیٛاہ حظ یہِ حظ چھِ یہِ ڈپٹہٕ بنٛد حظ ہے یہِ حظ چھِ بَڑٕ ڈپٹہٕ گوٚمُت بنٛدٕے کیٛاہ ہا یہِ حظ چھِ ڈپٹہٕ چون بنٛد حظ گوٚمُت ہے بہٕ حظ یَتھ سٕے بہٕ حظ اہن حظ ییٚکیٛاہ تٔکٕے چھی پٔتۍ کِنۍ رَٹھ ہے وٲے ہے ایر بَن زوبا ہے ایر بَن زوبا ہے تُلا یور نیر میانہِ گوٚبرا ہے یہِ بُلوما ہیر پَن صٲبا ہے تۄہہِ پٮ۪ٹھ نہ ٲدۍ ہے ووٚنمَے مےٚ یوٗرۍ ہے یِہے حظ چھِ لٔڑکہٕ یِہے حظ چھُم یِہے چھُم لٔڑکہٕ پیوٗت اکھ حظ أمِس بَغٲر اہن حظ یہِ حظ چھُ اَصٕل اہن حظ ہاے یوٗکنہ آسنہِ وانٛگَن ہیوٗ آسنہِ وانٛگَن ہیوٗ مےٚ چھُ سَجانا چھُس مےٚ کٕنُے